پیارے لال ہنڈو صٲبنہِ کھۄنہِ منٛز، مکھن لال فوتیدار، منوہر لال کول، پرتھوی ناتھ تھپلوٗر، بہٕ کۭتیٛاہ ناو وَنہو تۄہہِ؟ یِمن ہٕنٛدٮ۪ن کھۄنہِ منٛز أسۍ ترٛٮ۪شوَے بیٚنہِ، أسۍ آسہٕ ترٛےٚ بیٚنہِ۔ یہِ چھُ اَسہِ لۄکُٹ بوے، سُہ زاو پَتہٕ واریاہ کٲلۍ گٔژھِتھ۔ أسۍ چھِ پَلیمٕتۍ ییٚتھۍ ماحولَس منٛز۔ ییٚلہِ بہٕ گَرِ ٲسٕس گژھان، مَنہٕ کاکُن، تِمَن ٲسۍ وَنان مَنہٕ کاک، پَتہٕ ٲسٕس نہٕ مانان گَرَے یُن واپَس۔ پَتہٕ ٲسۍ تِم زبردستی اَنان رٔٹِتھ۔ ییٚلہِ مےٚ پَتہٕ کالجَس منٛز تہِ گٔیَس، مےٚ آسہٕ فرٛٮ۪نٛڈٕس تہِ زیادٕ، اوس مےٚ وۄتھُن بِہُن أتھۍ کلاسَس سۭتۍ۔ بہٕ چھَس پَرنٲومٕژ تہِ، یِم زَن ٹیٖچَر ٲسۍ آسان سٲنِس جَنریشنہِ منٛز ٲسۍ بَٹَے آسان ٹیٖچَر، کیٛازِ تِم ٲسۍ دِلہٕ سۭتۍ پَرناوان۔ اس لیے مےٚ چھُ اَمیُک احساس کہِ تۄہہِ کیٛاہ رووُ، کوتاہ رووُ، مگر تُہنٛدِ کھۄتہٕ واریاہ زیادٕ روو سٲنِس قومَس کٔشیٖرِ منٛز۔ نۄقصان یُس گوٚو، سُہ گوٚو واریاہ اَسہِ۔ تۄہہِ ٲسوٕ اللہ تعالیٰ ہَن ہِمت دیُتمُت، حوصلہٕ دیُتمُت، عقل دِژمٕژ، برداشت دیُتمُت۔ تُہۍ درٛایوٕ اَکی ساتہٕ، کوٚروٕ جدوجہد، مگر تَتہِ کیٛاہ روٗد؟ تَتہِ روٗد نہٕ کِہیٖنۍ، تَتہِ وُجٲڑی۔ خۄدا تعالیٰ رٔچھِن۔ تُہۍ چھِو مُصیٖبتَس منٛز، تَمہِ کھۄتہٕ زیادٕ مُصیٖبتَس منٛز وٕنکیٚس موج کٔشیٖر۔ سٲنۍ موج کٔشیٖر، یۄس تۄہہِ تہِ سٲنۍ موج چھو، اَسہِ تہِ سٲنۍ موج۔ سۄ چھِ واریاہ مُصیٖبتَس منٛز وٕنکیٚس، واریاہ تکلیٖفَس منٛز۔ تُہۍ مہ دٔپِو، أسۍ درٛاے، أسۍ چھِ ییٚتہِ تکلیٖفَس منٛز، تَتہِ چھِ لُکھ شاید خۄش۔ سُہ کِتھ کٔنۍ آسَن خۄش؟ وٕنکیٚس چھِ تِہُنٛد تِم مکان کھڑا، بالکل کھنڈرات گٔمٕتۍ، تِم چھِ وَدان۔ ییٚلہِ ہستے بستے گرٕ یِم آسان کالہٕ، ییٚلہِ تِم وَدان روزان، یُس بیٛاکھ مکان وول آسہِ، سُہ کِتھ کٔنۍ روزِ خۄش؟ یہِ چھُنہ تٔمۍ سٕنٛز، چھُنہ پرٛٮ۪تھ کانٛہہ سُہ وٕچھان آسان سورُے۔ چھُنہ اللہ تعالیٰ سُنٛد قانوٗن چھُنہ یہِ؟ اس لیے گُزٲرِش چھم یہِ کہِ مےٚ چھُنہٕ یہِ وَنُن کینٛہہ کہِ مُفتی صٲبَس ہسا اوس یہِ دِلَس منٛز، سُہ اوس بار بار وَنان مےٚ، دَپان اوس کہِ اَسہِ ہیٚچھ نہٕ، اَکھ مِنِسکیوٗل ماینارٹی ٲس، اَسہِ ہیٚچھ نہٕ یِمَن رٲچھ کٔرِتھ۔ یہِ اوس بار بار تٔمِس زیٚوِ پٮ۪ٹھ۔ تٔمِس ٲس پنٛنہِ جایہِ یہِ شرمندگی، دَپان اوس، یہِ چھُ داغ اَسہِ، کہِ اَسہِ نہ سا ہیوٚک نہٕ یِمَن رٲچھ کٔرِتھ۔ تیُتھُے طوٗفان ووت۔ پَتہٕ ییٚمہِ ساتہٕ سُہ گۄڈٕنیُک ؤزیٖر اعلیٰ بَنیو، تٔمۍ سٕنٛز گۄڈٕنِچ کوٗشِش ٲس، تٔمۍ اوٚن، بہٕ ہٮ۪کہٕ نہٕ ناو تٔمۍ سُنٛد کینٛہہ، چھُ کانگریسَس منٛز اَکھ جان لیڈر، ایڈووکیٹ تہِ چھُ، سُہ اوٚنُن ناو دِتھ، دوٚپنَس، ییٚتہِ یِم کٔشیٖرِ منٛز بَٹہٕ چھِ، یِہِنٛز دِ مےٚ، یِمَن یِم پٔرمٕتۍ لیکھمٕتۍ بَچہٕ آسَن، تِہُنٛد دِ مےٚ لِسٹ۔ 200-250 لٔڑکہٕ کٔرۍ اَسہِ گۄڈَے رِکروٗٹ تَمہِ ساتہٕ، لٔڑکہٕ کیو لٔڑکی، مگر یہِ تھوٚو نہٕ کٲنٛسہِ پَتہ۔ یہِ چھُنہٕ کٲنٛسے، کسی کو پتہ نہیں چلا۔ تَمہِ پَتہٕ کٔر کوٗشِش، ماحول گوٚژھ ٹھیٖک گژھُن۔ ییٚلہِ ماحول گوٚو ٹھیٖک، تیٚلے ہٮ۪کو أسۍ سورُے کینٛہہ سا کٔرِتھ۔ یہِ کیٛاہ چھِ پنڈت جی بِہِتھ مےٚ نِش، ماحول کَمہِ سۭتۍ گژھِ ٹھیٖک؟ یِتھ کٔنۍ ژےٚ اوترٕ ای ٹی وی یَس پٮ۪ٹھ شاردا پیٖٹھُک پروگرام کرنوو، سٲنۍ وَتھ نیرِ شاردا پیٖٹھ منٛز، جموں کشمیٖرٕچ وَتھ گژھِ نیرِ سٲنۍ کَمرے منٛز۔ مُفتی صٲبَن کوٗشِش کٔر، چاہے شیخ پورہ اوس، چاہے مٹن اوس، چاہے تُلمُل اوس، کوٗشِش کٔرٕن کہِ اگر تُہۍ یِیِو، تۄہہِ گٔژھوٕ آسٕنۍ لَر ترٛامَس اَتہِ نَس باغ، یوٚتام تُہۍ وارٕ کارٕ پوٗرٕ پٲٹھۍ یِیِو۔ اگر مُفتی صٲب کنٹِنیو کریاو 2005 پٮ۪ٹھ، مےٚ چھُ باسان، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ ما آسہِ ہا وٕنکیٚس حالات بدل۔ کیٛازِ آسہِ ہا؟ یہِ کریاو نہٕ مُفتی صٲبنٕے یوت کمال کینٛہہ، اَتھ منٛز اوس واجپایی جی یُن واریاہ اَتھٕ۔ یِم چھِنہ ٹی وی یَس پٮ۪ٹھ وَنان، "جنگ کریں گے، یہ کریں گے، وہ کریں گے"، یہِ چھُ سورُے اَپُز۔ نہ یہ جنگ کر سکتے ہیں، نہ پاکستان والے جنگ کر سکتے ہیں۔ اگر جنگ کرِ ہے، تیٚلہِ ییٚمہِ ساتہٕ پارلیمنٹس پٮ۪ٹھ حملہٕ گوٚو،